تُہۍ چھِو وٕچھان تعمیٖل ارشاد، بہٕ چھُس تُہُنٛد میزبان عابد قادری۔ وٕنکیٚنٕچ خبر چھِ، اکھ 21 وُہُر جوان چھُ أکِس ایکسیڈنٹس منٛز مارٕ سپدان۔ خبر چھِ یِتھ پٲٹھۍ کہِ کے پی روڈ اننت ناگ ہتمورہ مٹنہٕ چھُ أکِس ایکسیڈنٹس منٛز اکھ 21 وُہُر نوجوان مارٕ سپدان۔ سرکٲری ذرایع مُطٲبِق چھُ أمۍ سٕنٛز شناخت ثاقب منیر فریدی، یِم زن ولدِ منیر احمد فریدی، یُس زن اقبال آباد کے پی روڈ اننت ناگُک روزن وول چھُ۔ یُس اوسمُت راتھ شامنس یعنی ژٔنٛدٕروارِ سکوٗٹی چلاوان اور سکوٗٹی چلاونس دوران چھِ أمۍ سٕنٛز سکوٗٹی روڈ سایڈرس یعنی روڈ ڈِوایڈرس لگاونہٕ آمٕژ، چھاونہٕ آمٕژ اور روڈ ڈِوایڈر سۭتۍ چھاونہٕ سۭتۍ چھُ یہِ زخمی گوٚمُت۔ تہٕ اَمہِ پتہٕ چھُ یہِ گۄڈٕنیتھٕے ایس ڈی ایچ سیٖر ہمدان ہسپتال واتناونہٕ یِوان اور اَتہِ چھُ أمِس ہسپتالُک عملہٕ ییٚلہِ أمِس معاینہٕ کران چھِ، تَمہِ پتہٕ چھِ تِم أمِس جی ایم سی اننت ناگ منتقل کران۔ مگر جی ایم سی اننت ناگ ییٚلہِ أمۍ سٕنٛز حالات زیادٕ تشویشناک سپدان چھُ، تَتہِ پٮ۪ٹھ چھُ یہِ سیٚدِ سیوٚد سِکمٕز صورہ یِوان منتقل کرنہٕ تہٕ صورِ چھُنہٕ یہِ پننٮ۪ن زخمن ہٕنٛز تاو ویترٲوِتھ ہٮ۪کان اور چھۄکہٕ لد گژھنہٕ پتہٕ چھُ یہِ نِمہٕ دُنیا رُخصت سپدان، یعنی یہِ چھُ فوت سپدان۔ تہٕ پُلیٖسن چھُ اتھ سلسلس منٛز ایف I R درٕج کوٚرمُت، یعنی 21 وُہُر نوجوان چھُ أکِس سڑک حٲدثس منٛز کے پی روڈ اننت ناگس منٛز مارٕ سپدان اور ییٚمہِ سٕنٛز شناخت چھِ ثاقب منیر فریدی ولدِ کے پی اننت ناگُک روزن وول چھُ۔ تہٕ فی الحال چھُ اتھ سلسلس منٛز پُلیٖسن ایف I R درٕج کوٚرمُت۔ اتھ سلسلس منٛز یۄس تہِ اَسہِ خبر بیٚیہِ موصوٗل گژھِ، أسۍ کرو سۄ تۄہہِ تام واتناونٕچ کوٗشش۔ مزید خبرو خٲطرٕ روٗزِو تُہۍ وٕچھان تعمیٖل ارشاد۔